बिस्मिल्लाहिर्रहमानिर्रहीम। मैं फयाज अहमद पीर, हेडमास्टर यूपीएस मारगाम, 8वीं जमात के तालिब इल्म के सामने जो आज मुझे लेसन देना है, सबक जो उनको पढ़ाना है, उसका नाम है नोबल इनाम की कहानी। नोबल इनाम की कहानी, 8वीं जमात। ये इस किताब का छठा सबक है। इस किताब में ये छठा सबक है और हमें ये U2 में आता है, क्योंकि हमने ऑलरेडी U1 कंप्लीट किया है। अब हमने U2 कल से शुरू किया है। इस किताब में से, इस सबक में से सबसे पहले मैं मुश्किल अल्फाज निकालूं जिनका मायना आपको समझाने की कोशिश करूंगा बच्चों। वो गयो एजाज, वो गयो एजाज गो इज्जत दियो, कٲنٛسہِ वारियाह एहतराम करो। वो समझ गो मुअत्तद, तादाद, कई, वारियाह, नबातात, युस तुम अंदि पक पानस वुछान छो यम कुल कट अथ मुतलक युस तुम कहां शख्स कहां इल्म जानन आसि, पेड़ पौधों का इल्म यथ वनो, फराग दिल, वसी दिल आसन वोल, बड़े दिल वाला, अद्वियात, क्योंकि तो पता है दवा दवा अमुक जमुल जमा गो अद्वियात, इक्तिसादियात, इक्तिसादी मज द्राव इक्तिसादियात, इक्तिसादियात गई मैशियत, पैदावार, माल पोंस, अत मैशियात। क्योंकि सबकस कुल नोबल प्राइज के बारे में आपने सुना होगा बच्चों। आपने बहुत बार ये रेडियो में, अखबारों के जरिए, टीवी के जरिए, कई तरीके से सोशल मीडिया के जरिए आपने सुना होगा कि नोबल प्राइज क्या होता है, इसकी कहानी क्या है। तो इस दुनिया में सबसे पहले किसने इसकी शुरुआत की? जिसने इसकी शुरुआत की, जिसके नाम पर ये नोबल इनाम आज भी दिया जाता है, आज तीन दिन गोब्यो तमिस नाव डॉक्टर अल्फ्रेड नोबल। डॉक्टर अल्फ्रेड नोबल तो अम सी नावस पे यह दुनिया सारियों खुद बोड़ एजाज दिन दुनिया सारियों खुद बोड़ एजाज यह प्रथ वि दिन कत पे दिन अमनस पे। अगर कह अमन कायम करने कोशिश कर, लिखिए खिदमत कर, अत नोबल प्राइज। फिजिक्स, फिजिक्स अगर फिजिक्स मज कह नुमाया कामयाबी हासिल कर तथ इनाम दिन। केमिस्ट्री, केमिकलन मज अगर कह जान कम कह करे तथ इनाम दिन। या अद्वियात वन पूरा अद्वियात दवाहन मुतलक अगर फर्ज करो गुरु वनकस चलान अल्लाह ताला बचाइन कायनात में वबा, दुनिया में वबा चलान, कम से 200 मुल्क वबास में नाम यह कोविड-19 वन या कोरोना वायरस वन। अगर कह शख्स वनकस अम खतर कह वैक्सीन तैयार कर युस कारगर साबित सपदि यम सतन यह इंसान सुन सेहत ठीक रोज या यस पे अम कोरोना वायरस असर गोमुत तमिस पे यह वैक्सीन कारगर गस, बिल्कुल ऐन मुमकिन कि तमिस थी यह बड़े खुद बोड़ दुनिया इनाम, नोबल इनाम दिन। तवे लिखित अद्वियात, अगर कह वैक्सीन कह दवा करो तू तैयार तो यम सतन आम लूकन फायदे वात तो इन शख्सन। इक्तिसादियात, इकोनॉमिक्स मज वनो इक्तिसादियात, इक्तिसादियात अगर कुछ मुल्क कुछ इलाक कुछ शहर कुछ स्टेट कह मैशियत कह शख्स बढ़ावनस मज कोशिश कर पत अत मज कामयाब गि वक्त सरकार तमिस ती इनाम हेकान दित, तथ वन इक्तिसादी इनाम। या अम अलाव अगर बे कुछ जाए कह जान कह किताब लिखान तो तथ किताब पे तमिस यह नोबल प्राइज दिन।
انعامس مز یہ انعام دمو کن جان کارکردگی پہ تب رنگ وچھنے کی مذہب وچھنے کی ملت وچھنے کی نسل وچھنے کی ملک وچھنے کی عجمی عربی وچھنے کی سفید شیخ فام وچھنے تب صرف نمایاں کارنامس پہ یہ انعام دن ات انعامس مز تہ یہ ذہنس مز آمت یہ سوال کہ ات انعامس مز کیا کوتاہ میانیو بچو کم سے کم ات مز ات انعامچ رقم اس لگ بھگ 15 لچھ روپیے اخ میڈل بیس 15 لچھ روپیے اگر تھی وچھو تہ ات میڈلس زٕ سائڈ زٕ طرف میڈل اخ سائڈ گوس یہ یتھ مز نوبل البرٹ سن فوٹو بیاکھ سائڈ گوس یہ زٕ سائڈ ات سٲنِس ملکس مز ہندوستانس مز اخ بوٚڑ بار اخ فلاسفر تہِ ونوس شٲعر تہِ انگریزی شٲعر ڈرامہ نویس تہِ یتھ سُنٛد ناو رابندر ناتھ ٹیگور تٔمۍ نِش اکھ کتاب اکھ گیتانجلی یتھ پٮ۪ٹھ تٔمِس اکھ انعام میوٗل گۄڈنیُک انعام ونو أسۍ ہندوستانس مز 1953 کر گوٚو 1953 مز 1953 اگر ات کن یی سمجھس مز کینٛہہ تیٚلہِ گوٚو ات پٲٹھۍ 1913 یہ گوٚو کٲشِر گِنتی مز 1953 مز آو أمِس یہِ انعام گۄڈنیٚتھ دِنہٕ اِتھے کٔنۍ آو سٲنِس مُلکس مز بیٚکِس أکِس شخصس تہِ انعام دِنہٕ یَس سُنٛد ناو اوس سی وی رمن أمۍ کٔر فزِکسس مز أمۍ ساینسدانن کٔر فزِکسس مز واریاہ مطلب واریاہ کارکردگی کٔر تٔمۍ واریاہ کٲم کٔر تہٕ تٔمِس تہِ آو یہِ فزِکسس مز یہِ انعام دِنہٕ گۄڈنیٚتھ کتھ آیا دِنہٕ رابندر ناتھ ٹیگور امہِ پتہٕ کس آو دِنہٕ سی وی رمن أمۍ نیوٗ فزِکس أمۍ نیوٗ یہِ انعام فزِکس منٛز اچھا اِتھے کٔنۍ چندر شیکھر آزاد أمۍ تہِ نیوٗ یہِ انعام اِتھے کٔنۍ امریکاہس منٛز تہِ واریاہ نمایاں کامہِ کرن والٮ۪ن میوٗل یہِ انعام تہٕ انعام صرف اوس یہِ وقت یِوان یاد انعام یہِ کُس کرنہٕ اَسہِ الفٲڈ نوبل اوس کُس یہ تہِ گژھِ بچو تۄہہِ خبر آسٕنۍ الفٲڈ نوبل اوس کُس أمۍ کیازِ کوٚر اَمہِ انعام کیازِ کوٚر أمِس شروٗع أمۍ سٕنٛدِس ناوس پٮ۪ٹھ کیازِ آو انعام دِنہٕ گوٚو الفٲڈ نوبل اوس سویڈنُک کتیُک اوس سویڈن چہِ راجدھانی منٛز سٹاک ہوم جاے اکھ ییٚتہِ زن الفٲڈ نوبل 1833 منٛز آو کر آو 1833 منٛز 1897 منٛز گوٚو ییٚمہِ آلموسٹ انتقال کٔرِتھ لگ بگ 63 الفٲڈ نوبل سُنٛد مول اوس اکھ تٲجر انسان گوٚبرِ کیاہ اوس سُہ اوس اکھ تٲجر گوٚو تجارت کرن کانٛہہ کاربار کرن دپان یِمن دۄہن الفٲڈ نوبل لۄکُٹ اوس یِم نَیہِ دۄہن اوس أمۍ سُنٛد مول تہِ تجارت کران مگر أمِس آو تجارتس منٛز أمِس درٛاو دیٖوالیہ گوٚو گاٹہٕ یُن مُشکلات گٔیس پٲدٕ تہٕ یِمن پیوٚو پننہِ وطنہٕ منٛز ژلُن نیرُن ییٚلہِ یِم پننہِ وطنہٕ منٛز درٛاے تِم کیاہ سۭتۍ بیٚکِس أکِس جایہِ تتھ جایہِ چھِ ونان سینٹ پیٹرسبرگ کیاہ چھِ ونان سینٹ پیٹرسبرگ تہٕ اتہِ کٔر یِمو آہستہٕ آہستہٕ یہِ کٲم بیٚیہِ سٹارٹ یتھ منٛز یِمن لگ بگ بیٚیہِ تہِ پنُن یہِ یِمن روومُت اوس فی الحال مٲنتو تُہۍ أمۍ کوٚر پنُن پان پنُن گرٕ أمۍ سٕنٛدۍ مٲلۍ کھڑا کرنٕچ کوٗشش لۄکٕٹ مۄکٕٹ اکھ تجارت کٔرِتھ اوٚتامتھ وول الفٲڈ نوبل 25 وُہُر کوٚت ووت 25 وُہُر ووت تہٕ أمۍ پٔر انجیٖنرِنٛگ کیاہ پٔرٕن انجیٖنرِنٛگ بیٚیہِ اوس یہِ کیمسٹری ہُنٛد تہِ اوس یہِ مٲہِر امہِ علاوٕ ہیٚچھ أمۍ اتھ جایہِ واریاہ زبٲنۍ ہیٚچھ أمۍ کٔمۍ ہیٚچھ واریاہ زبٲنۍ گوٚو الفٲڈ نوبلن أمۍ ہیٚچھ واریاہ زبٲنۍ منٛز اتہِ
یہ تو ات پنہ مطلب پنہ ملک پہ بیس ملکس من تم ملک زبان کیا سو ہیچن بہرحال سون فوکس وچ پگہ پگہ کس سبقس مز کیا کور امتحان مگر اس فی الحال ونکس ام سون اس یہ انعام ام سندس ناوس پہ دن کیا یہ دن یا یہ دن کوتاہ چھ رقم آسان لگ بھگ اگر تہ یاد آسہ روٗدمُت 15 لچھ کوتاہ چھ آسان 15 بیٚیہِ کیٛاہ چھِ اتھ سۭتۍ آسان اکھ میڈل اتھ میڈلس کٔژ شو چھِ 2 شو کتھ پٮ۪ٹھ چھِ یِوان یہِ دِنہٕ أسۍ کرو رِکیپِچُلیشن معموٗلی پٲٹھۍ یتھ أسۍ وٕچھو برٛونٛہہ کَنہِ پَرو أسۍ پگاہ أسۍ وٕچھو کتھ پٮ۪ٹھ چھِ یِوان امنس پٮ۪ٹھ اگر کُنہِ جایہِ فساد چلان چھُ کُنہِ مُلکس منٛز جنگ چلان چھُ جدل چلان چھُ ییٚمہِ سۭتۍ لُکن تکلیف واتان لوٗکھ مران چھِ عذاب چھِ واتان اقتصادیات ختم چھِ گژھان معاشیت ختم چھِ گژھان پتہٕ کرِ کانٛہہ نُمایاں کٲم تتھ منٛز سُہ امن کر تتھ جایہِ قٲیِم تتھ امن قٲیِم کرنس پٮ۪ٹھ نوبل یِوان دِنہٕ یِتھے کٔنۍ اگر کُنہِ مُلکٕچ معیشت خراب آسہِ گٔمٕژ چوٗنٛکہِ وٕنکیٚنس چھُ وایرس چلان عالمی معیشت چھُ وٕنکیٚنس خطرس منٛز پیوٚمُت اگر اتھ منٛز کانٛہہ معیشت بڑاونٕچ کانٛہہ ترتیٖب ہیٚچھنایہِ یا اتھ منٛز کوٗشش کرِ تتھ چھُ یِوان انعام دِنہٕ گوٚبریو اگر کانٛہہ فزکس منٛز کرِ مطلب جانکار کرِ ساینٹسٹ بنہِ تٔمِس چھُ انعام یِوان دِنہٕ کیمسٹری منٛز کیمِکل کانٛہہ کرِ تیُتھ تیار ییٚمہِ کیمِکل سۭتۍ یہِ حظ یہِ عام لُکن فٲیدٕ واتہِ تتھ چھُ یِوان یہِ دِنہٕ یا یہِ کتھ تھٲیتو تٔمِس ژٮ۪تس تھٲیو تُہۍ سٲنِس مُلکس منٛز کس آو گۄڈٕنیتھ دِنہٕ یہِ کر آو دِنہٕ 1953 منٛز آو ربیندر ناتھ ٹیگور صٲبس دِنہٕ امہِ مٔزیٖد کوٚر اَسہِ الفریڈ نوبل کتہِ زاو تہٕ کر زاو یہِ زاو سویڈن کِس راج دھانی منٛز أکِس شہرس منٛز یتھ جایہِ سٹاک ہوم ونان چھِ کمہِ ڈیٹہٕ زاو 11 اکتوبر سوری 11 اکتوبر سن کیٛاہ اوس 1830 تہٕ گُزریو کر کم از کم ییٖژہن تھاو أسۍ یاد آز گُزریو یہِ 1896 منٛز کٔژمہِ تہٕ 1896 بالکل 1896 منٛز گوٚو أمِس انتقال 1896 منٛز گوٚو یہِ ییٚمہِ دُنیا نِش انتقال یعنی گُزریو ییٚمہِ دُنیا منٛز گوٚو یہِ رحمتِ حق امہِ مٔزیٖد یہِ چھُنہٕ یُتُے یوت سبق کینٛہہ امہِ مٔزیٖد کیٛاہ چھُ سبقس منٛز یہِ ہن پرو أسۍ گوٚو بہٕ تھاوٕ اُمید ییٖژہن آز پٔر یہِ تھٲیِو تُہۍ پننِس نوٹ بُکس پٮ۪ٹھ درٕج کٔرِتھ یِمن مُشکِل الفاظن معنی تھٲیِو لیکھِتھ یہِ کٔرِو تُہۍ پننہِ کاپی پٮ۪ٹھ درٕج انشاء اللہ پگہہ پٮ۪ٹھ پرو اتھ بیٚیہِ امہِ برونٛٹھ کُن الفریڈ نوبلس متعلق تہٕ بیٚیہِ نوبل انعام کی کہانی متعلق والسلام علیکم ورحمۃ اللہ وبرکاتہ